یِمو کوٚر بیوٹی کلچر، یُس یہِ بیوٹی پارلر کلچر۔ اور آج دیکھ لیجیے ہماری بہنیں کہاں ہوتی ہیں۔ وۄنۍ چھِ یوٗنِسیکس سیلوٗنٕز، چھِنہ؟ زَنہِ چھِ گژھان مٔہنِین نِش، مٔہنی چھِ گژھان زَنٮ۪ن، منٛزٕ چھِ أکسٕے منٛز دۄشوَے۔ تَتہِ چھِ مٔہنی زَنہِ رَلہٕ مِلہٕ حظ۔ پَتہٕ چھِ وَنان، ہے، یِتھ پٲٹھۍ حظ۔ عجیب معاملہ ہے۔ اب دیکھیے، اس بنیاد پہ ہماری عورتیں، ہماری بہنیں اور مسلم معاشرے میں یُس پردس پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ وار آو کرنہٕ، that is یِہوٚے بیوٹی پارلر کلچر۔ یہِ چھُ بیوٹی پارلر کلچر۔ اَمہِ سۭتۍ مۄکلیو حیا، اَمہِ سۭتۍ مۄکلے شرم، اَمہِ سۭتۍ مۄکلیو عفت، اَمہِ سۭتۍ مۄکلے عصمت، اَمہِ سۭتۍ مۄکلیو سُہ برقعہٕ، اَمہِ سۭتۍ مۄکلیو سُہ پردٕ۔ آج ہماری بیٹیوں کے پاس کچھ نہیں ہے۔ لیکن الحمدللہ، أسۍ وَنو نہٕ یہِ چھُ سٲری، أسۍ چھِ جنرلائز کٔرِتھ کران کَتھ۔ اور دوسرا کلچر انہوں نے جو فروغ دیا نا، وہ ہے سیکس کلچر۔ اور آج باضٲبطہٕ پٲٹھۍ چھُ وۄتھان وٕنکیٚنَس نا آواز، کہتے ہیں کہ آپ سکولوں میں سیکس ایجوکیشن دے دیجیے۔ یعنی ییٚمِس بچس بِچارس، أمِس ؤنِو تُہۍ یِم پوشیدٕ راز چھِ آسان أکِس مردس أکِس زنہِ، اس کو آپ چھوٹی عمر سے، بلکہ آج یہ نہیں کہا جاتا آپ بدکاری مت کرو، آج یہ کہا جاتا بدکاری کرو مگر وِتھ سیفٹی ڈِوایسِز۔ یہ کہا جاتا، تُہۍ ؤنِو یِمن سکوٗلن منٛز بدکٲری چھُنہٕ پرواے کینٛہہ، یہِ چھُ کنسینٹ، کیونکہ ان کے قانون میں وہی چیز غلط ہے جو فورسڈ ہوگا۔ آو سمجھ؟ جو وِتھ کنسینٹ ہوگا وہ کوئی چیز غلط، کیونکہ اس سے ان کا جو مفاد ہے حاصل ہوتا ہے۔ مگر وۄنۍ ؤنِو، وۄنۍ ہیٚچھنٲیِو، دَپُکھ تُہۍ کٔرِو العیاذ باللہ بدکٲری، مگر کِتھ پٲٹھۍ کٔرِو؟ اس طرح کی۔ اسی کو وہ کہتے ہیں کہ آپ ان کو سکولز میں، کالجز میں، سیکنڈریز میں سیکس ایجوکیشن دے دیجیے۔ اور مزید انہوں نے ایک اور کلچر جس کو اللہ بچائے، اللہ، پورنو کلچر کہتے ہیں۔ ییٚمۍ سون نوجوان ژھُن کھۄکھلہٕ کٔرِتھ۔ کون سا جوان بچے گا آج؟ اتھس کیٛاہ آو یہِ سیٹ، اینڈرائڈ سیٹس، اور ایزیلی ایکسیسیبل ہے یہ، اور آٹومیٹکلی کوئی بھی کنٹینٹ، گۄڈٕ چھِ یِم ترٛاوان پیوٗنٛت پیوٗنٛت۔ اس پہ ہم نے الحمدللہ وہ پوڈکاسٹ کیا تھا پورنوگرافی پہ، تتھ منٛز چھِ اَسہِ ووٚنمُت سورُے یہِ کِتھ پٲٹھۍ کیٛاہ چھُ یِوان۔ پہلے پہلے تھوڑا سا تھوڑا سا، معمولی معمولی، اور وۄنۍ روٗز نہٕ وادی تہِ اَمہِ نِش دوٗر۔ ہمارے یہاں کرکٹ میدان میں آپ دیکھ لیجیے، اکھ گوٚو کہِ کرکٹ میدان اوس وقتُک ضیاع، اور دوٚیِم چیٖز اوس، یہِ اوس زارس منٛز وۄنۍ مُبتلا۔ اَتہِ اوس زار گژھان، کھار ٲسۍ جوان گژھان، پوٗرٕ ہفتس چھِ أمِس وۄنۍ یِہوٚے ڈیوٹی۔ اس کے ساتھ ساتھ آپ دیکھیے آہستہ آہستہ جہاں 30,000 کا کراؤڈ، گۄڈٕ کم چھِ یِوان اَننہٕ؟ بانٛڈ۔ أسۍ چھِنہ تَتہِ بانٛڈ آسان گۄڈٕ گٮ۪وَن وٲلۍ، پَتہٕ چھِ گژھان باضٲبطہٕ پٲٹھۍ اِناگریشن، پَتہٕ چھِ باقٕے چیٖز۔ اور یہ دیکھیے آپ، یہِ چھُ ایزیلی، یہِ چھُ وارٕ وارٕ وارٕ، یِتھ پٲٹھۍ یِمو گۄڈٕ ترٛوو ہالی وُڈ، بالی وُڈ کہِ ذٔریعہٕ ریکارڈن اندر معموٗلی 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 یا تِم سیٖنٕز آیہِ ہاونہٕ، آٹومیٹکلی انسان پھر اس دہلیز پہ پہنچا جو آج پورنوگرافی کلچر ہو رہا ہے۔ دوسری بڑی مصیبت ہے۔ اور امہِ پتہٕ کوٚر یِمو بیٛاکھ اکھ کلچر، فیشن شو کلچر۔ اب تو واضح آپ دیکھ رہے ہیں ہمارے وادی میں۔ اور اتھ چھِ ونان، دپان، ہے، تُہۍ ہسا، یہِ چھُ انٹرٹینمنٹ، یہِ چھُ تفریحُک معاملہٕ، تُہۍ مولوی صٲب کتھ چھِو اتھ خلاف؟ اور اب تو باضٲبطہ طور پر گارڈنز میں لگتے ہیں یا صحت افزا مقامات پہ لگتے ہیں یا دیگر جگہوں پہ یہ ساری چیزیں ہو رہی ہے، نام دیا جاتا ہے، دپان، ہے، یہِ حظ گٔے سپرنگ، اس طرح کے کہتے ہیں، سپرنگ فیسٹیول یا کچھ اس طرح کے نام دیے جاتے ہیں، بلاسم فیسٹیول، سپرنگ فیسٹیول، اس سے ہمارے مہمان آ جائیں گے۔ یہ فیشن شو کلچر اور اس کے ساتھ ڈرامہ کلچر، اس کے ساتھ پھر بیوٹی کنٹیسٹنٹ۔ اور آج آپ دیکھ لیجیے، ہماری کشمیر کی بیٹی، سری نگر کی بیٹی، ان کے ایک نیشنل پروگرام، جو شو بز ان کا پروگرام ہے، میں نام نہیں لوں گا، یہ مزید شر ہے، وہاں جاتی ہے، پتہٕ چھِ تتہِ تِم دِوان، دپان، ہے، مُبارک چھُ کٲشرٮ۪ن۔ کیٛازِ چھُ مُبارک کٲشرٮ۪ن؟ تُہٕنٛز کوٗر چھِ وٕنکیٚنَس سٲنِس یَتھ پروگرامَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. يقول جل وعلا كما ورد في سورة البقرة بعد أعوذ بالله من الشيطان الرجيم: ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم. وقال أيضا في موضع آخر كما ورد في سورة المائدة: لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا. اللهم صل على محمد وآل محمد وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه۔ آمین یا الہ العالمین۔ بہرحال، اصل چھُ، یِم اَسہِ آز مہمان چھِ، تِم چھِ اَسہِ پنٕنۍ شیخ مولانا محمد حنیف وانی السلفی حفظہ اللہ۔ تِمنٕے چھُ بُنیٲدی پروگرام۔ اور مےٚ سۭتۍ تہِ گوٚو بالکل، بہٕ وَنہٕ، ٲخری لمحاتن اندر کہِ تُہۍ تہِ حظ دیٖزیو 10-20 مِنٹ۔ مےٚ اوس نہٕ ذہنس اندر کینٛہہ کہِ مےٚ چھُ شاید پروگرام۔ اَسہِ دوٚپ أسۍ بوزو پننِسٕے اُستاد سُنٛد حظ۔ وۄنۍ بنٲے یِمو مسوٗل أسۍ، أسۍ چھِ ذِمہٕ دار وۄنۍ ییٚتٮ۪ن۔ اَمہِ حوالہٕ یہِ مےٚ مُنٲسِب زون، بہٕ کَتھ بارَس منٛز کَرٕ تۄہہِ سۭتۍ کَتھ۔ سۄ چھِ یہِ کِتاب، اگر تۄہہِ وٕچھمُت آسہِ یہِ کِتاب، اسلام اور جدید چیلنجز۔ یہِ چھِ مےٚ ناچیزَن ترتیٖب کٔرمٕژ پانَے، جمع کٔرمٕژ پانَے۔ اور اَتھ منٛز چھِ 15ہِم چیپٹر۔ یہِ چھُ تقریٖباً پیج نمبر 132 پٮ۪ٹھ اکھ موضوع، اکھ مضموٗن، سیکولرزم کے نام۔ اور یہِ موضوع کوٗتاہ اہم چھُ، یہِ سمجھُن، یہِ شر، بلکہِ مےٚ کوٚر اَتھ ناو، یہِ چھُ شر۔ یہِ شر سمجھُن کیٛازِ چھُ اَسہِ ضروٗری؟ یہِ چھُ ڈِٹیلٕڈ موضوع، تُہۍ وٕچھِو اَتھ کِتابہِ منٛز اِنشاءاللہ۔ اَسہِ دی نہٕ وٕنکیٚنَس وقت سُہ اِجازت۔ لیکن ییٚتٮ۪ن کَرٕ بہٕ صرف دۄن نۄقطن پٮ۪ٹھ کَتھ کہِ یہِ سیکولرایزیشن یُس یہِ پروسیس چھِ، یہِ کِتھ پٲٹھۍ چھُ یِوان کرنہٕ اور اَمہِ کہِ روک تھام خٲطرٕ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو اَتھ تدارُک کٔرِتھ۔ یہِ چھِ سیلاب، یِتھِس سیلابَس کِتھ پٲٹھۍ دِمو أسۍ بنٛڈ سَد۔ اولن گژھِ پتہ آسٕنۍ، یُس یہِ سیکولرزم، یہِ چھُ کیٛاہ؟ تِکیٛازِ یِم تہِ بٲطِل نظریات چھِ، مثلاً کمیونزم ٲسِن، سوشلزم ٲسِن، کیپٹلزم ٲسِن، یا یِتھَے پٲٹھۍ ماڈرنزم، پوسٹ ماڈرن، یِم تہِ اِزمٕز چھِ، تِم چھِ آف شوٗٹ، تِم چھِ لنجہِ اَمے سیکولرزمٕکۍ۔ یِم تہِ بٲطِل نظریات چھِ۔ یا أسۍ وٕچھو بوٚڑ اکھ یُس مسلہٕ چھُ وٕنکیٚنَس درپیش، ایتھیزم، خۄدا بیزٲری ہُنٛد، الحاد جس کو ہم کہتے ہیں، یہِ چھُ اَمہِ کُے آف شوٗٹ۔ اَتھ چھُ مےٚ سورُے ذِکِر کوٚرمُت، اَمِچ تاریٖخ کیٛاہ چھِ، یِمَن ہِنٛدۍ مقاصد کیٛاہ چھِ، مُسلمان ممالکَن منٛز کیٛاہ آو کرنہٕ وغیرہ، وہ ہم نہیں چھیڑیں گے۔ سوائے گۄڈٕ یِمہٕ بہٕ تٲریٖخ کِس پورشنَس کُن، تاکہِ ییٚلہِ ذہنَس منٛز یی نا گۄڈٕنٮ۪تھ یہِ چھُ کیٛاہ، اس کے بعد ہم کوشش کریں گے اس کی روک تھام کے لیے۔ اور یہِ چھُ مغربی ٹرم، ویسٹرن ٹرم، لہذا أسۍ وٕچھو گۄڈٕ تِمن نِش کیٛاہ چھُ اَتھ معنی۔ اگرچہِ أسۍ چھِ وَنان اَتھ عربیَس اندر، یہِ ہسا گوٚو فصل الدین عن الدول والحیات۔ یہِ گژھِ سیپریٹ کرُن اِنسان سُنٛد مذہب، ریلیجن، فرام کَمہِ نِش؟ Politics and social life. یۄس أمِس سمٲجی زندگی چھِ آسان یا مذہبی زندگی چھِ آسان، اَمہِ نِش علیحدٕ کرُن أمِس مذہب۔ یعنی بالفاظ دیگر کہِ یُس یہِ مذہب چھُ، یہِ چھُ أمِس پرٛایویٹ ایفیئر، یہِ چھُ أمِس ذٲتی نِجی مسلہٕ۔ اَتھ ہسا روزِ نہٕ سوشل لایفہِ منٛز دخل۔ ویبسٹرز ڈکشنری، یُس اَمیُک تھٲرڈ انٹرنیشنل ایڈِشن چھُ اَتھ، تَتھ منٛز چھِ یِمو تعریٖف اَتھ کٔرمٕژ۔ یِم چھِ وَنان، یہِ ہسا گوٚو secularism as a view of life۔ یہِ چھُ زندگی ہُنٛد اکھ سُہ نظریہ، یعنی یہِ چھُ نظریہ حیات۔ اَتھ نظریہس منٛز کیٛاہ چھِ؟ بیسڈ آن the premise, یہِ کَتھ پٮ۪ٹھ چھُ مبنی؟ That religion and religious consideration should be ignored. مذہب یا یِم مذہبی اموٗر چھِ آسان، یِم کیٛاہ یِن کرنہٕ؟ یِم یِن لا تعلق بناونہٕ، یِم یِن اِگنور کرنہٕ، نظر انداز کرنہٕ۔ Are purposely excluded or as a system of ethics. یا یی اَنٛد ہٮ۪تھ یہِ مذہب کڑنہٕ، اور أتھۍ بُنیادس پٮ۪ٹھ یُس اخلٲقیات، ethics, morals, good deeds, conducts, اخلٲقیات، یِم کیٛاہ یِن کرنہٕ؟ بیسڈ اپان اے ڈاکٹرین، یِم کتھ نظریہس پٮ۪ٹھ روزن؟ That ethical standards and conduct should be determined exclusively without reference to religion. یِم أسۍ دپان چھِ نا سماجس منٛز اخلاقیات، ٹھیٖک، آداب، اتھ ہسا روزِ نہٕ مذہبس سۭتۍ کٕہٕنۍ تعلق۔ یعنی مذہب یی نہٕ ریفرنس دِنہٕ کینٛہہ، مذہب چھُ وَنان زِٹھِس کر عزت، نہیں۔ یہِ لُکھ آسن وَنان، یِم گٔے سٹینڈاڈٕز، لُکھ بناوان پننیو عقلو سۭتۍ اِتھِکس، لُکھ بناوان پننہِ معیار سۭتۍ سٹینڈاڈٕز، لُکھ وَنان پانے اخلاقیات کیٛاہ گٔے۔ اتھ چھُنہٕ مذہبس کُن اَسہِ منسوٗب کرُن یا مذہب پٮ۪ٹھ دَپان، ہے مذہب حض چھُ یہِ وَنان یِتھ پٲٹھۍ، مٲلِس ماجہِ احترام۔ نہ، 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 اَتھ چھَنہٕ ریفرنس اَسہِ مذہبَس کُن دِنۍ۔ بہرحال، مزید یی یہِ سمجھ، ییٚمہِ ساتہٕ أسۍ آکسفورڈ ڈکشنری وٕچھو، آکسفورڈ انگلش ڈکشنری منٛز چھِ اَمِچ تعریٖف۔ یہِ ہسا چھِ the doctrine, یہِ چھُ تیُتھ نظریہ۔ اَتھ نظریہَس منٛز کیٛاہ چھُ؟ That morality should be based solely on regard to the well-being of mankind. یہِ تھٲیزیو یاد۔ آز چھُ بیٛاکھ اَکھ یِوان پیش کرنہٕ، دَپان، ہے، بٔڑ گٔے اِنسٲنیت۔ چھا یی وَنان؟ ہے، ترٛاو حض مذہب وذہب، ترٛاو حض سایڈَس۔ اَصٕل حض چھُ بٔڑ آسان، گۄڈٕ گٔے اِنسٲنیت۔ اَسہِ چھُنہٕ باسان بظٲہِر اَتھ لفظَس منٛز، مگر یہِ زِ وَنان چھِنہٕ اِنسٲنیت گٔے بٔڑ، مذہب تھاو سایڈَس، یہِ کیٛاہ چھُ؟ یہِ چھُ یِہوٚے اَمہِ آپشن، یہِ گٔے سیکولرزم، یہِ چھُ فتنہٕ۔ یِم تہِ چھِ یی وَنان، دَپان یُس ہسا اخلٲقیاتُک بالکل یہِ چھُ آسان اصوٗل، پرنسپلز، تِم کیٛاہ کَرو؟ تِم ہسا گژھن آسٕنۍ اِنسٲنیت کِس فلاحَس پٮ۪ٹھ مبنی، مگر اَتھ گژھِ نہٕ exclusion to the consideration drawn from behalf in God or in a future state. مگر یہِ گژھِ نہٕ رۄبَس کُن یُن منسوٗب کرنہٕ۔ یعنی اللہ تعالیٰ ہن چھُ ووٚنمُت مٲلِس ماجہِ کٔرِو احترام، اللہ تعالیٰ ہن چھُ ووٚنمُت زِٹھٮ۪ن کٔرِو احترام، اللہ تعالیٰ ہن چھُ ووٚنمُت پوٚز ؤنِو، اللہ تعالیٰ ہن چھُ ووٚنمُت خٲیِن مہٕ بٔنِو، امانت دار بٔنِو۔ دَپان نہ، یِم سٹینڈارڈ چلن نہٕ، یِم اخلٲقیات چلن نہٕ۔ اخلٲقیات کُس بنایہِ؟ اِنسان بناوان پننٮ۪ن سوسایٹی منٛز پانے اخلاق۔ یہِ وَنان یِہِنٛدِ خٲطرٕ کیٛاہ چھُ بہتر۔ اگر اللہ بچٲیِن پگاہ اِنسٲنۍ، مثلاً کانٛہہ سماج، یہِ گژھِ یَتھ پٮ۪ٹھ مُتفق، دَپہِ بدکٲری کَرٕنۍ چھِ أکِس اِنسانَس خٲطرٕ ضروٗرت، جیسے ہوا LGBTQ چھُو تۄہہِ پَتہ۔ کیٛاہ گوٚو LGBTQ؟ آے واہ، یہِ چھُ مُصیٖبت بیٛاکھ۔ لیسبینز، زٕ زَنہِ، اللہ بچٲیِن، یِم تہِ ہٮ۪کَن پانہٕ ؤنۍ بدکٲری کٔرِتھ۔ اور ناو دِتوس، یہِ گوٚو خانٛدر۔ باے سیکچُوَلز، رۄب بچٲیِن اَمہِ مُصیٖبت نِش تہِ۔ LG gaze, مرد زٕ، باے سیکچُوَلز، ٹرانسجینڈرز اور کیورز۔ یِمن تہِ چھُ وۄنۍ قانوٗنی تحفظ، یِم ہٮ۪کن پانہٕ ؤنۍ، یا حتیٰ کہِ جِنس چھُ وٕنکیٚنس چینج یِوان۔ یہِ چھُ اَمہِ کُے آف شوٗٹ حض، یہِ چھُ اَمہِ کُے مُصیٖبت۔ یعنی ژٕ ما سا وَن مذہبن ووٚنُے پوٚز وَن، تیٚلہِ وَنو پوٚز۔ نہ، سماج دَپی اَپُز وَنُن چھُ ٹھیٖک سانہِ فٲیدٕ خٲطرٕ۔ اَتھ سماجس منٛز کیٛاہ بَنہِ اخلاقیات؟ اَپُز وَنُن۔ بدکٲری وَنی سماج، اَتھ منٛز چھُ مےٚ فٲیدٕ، اَسہِ چھُ واتان یَتھ سماجس منٛز فٲیدٕ، کر سا بدکٲری، اَتھ ہیٚکہِ نہٕ کانٛہہ مذہب وذہب رُکٲیِتھ اَسہِ۔ یہِ کیٛاہ گٔے؟ یہِ گوٚو سیکولرزم۔ بہرحال، بیٚیہِ تہِ چھِ کینٛہہ تعریٖف، انسائیکلوپیڈیا برٹینِکس منٛز چھِ اکھ تعریٖف آمٕژ، نان سپرچُوَل۔ یعنی یُس یہِ سیکولرزم چھُ، اَتھ روزِ نہٕ روحس سۭتۍ، روحٲنی چیٖزن سۭتۍ تعلق۔ روحٲنی چیٖز کیٛاہ گٔے؟ اوٚتام ٲسۍ نا سٲنۍ محترم کران ییٚتٮ۪تھ یہِ حض یہِ طالب علمن ہِنٛدۍ یِمن نصایح ٲسۍ کران، یا یِم ٲسۍ دپان علم اور اللہ تعالیٰ سُنٛد یہِ یا اخلاص اَتھ اندر، پتہٕ علمس منٛز تھاوُن قرار وغیرہ، یِم سٲری چیٖز۔ یا أسۍ چھِ یہِ علم کران حٲصِل، اَتھ چھِ اَسہِ کینٛہہ میلان؟ أسۍ ییٚلہِ ییٚتہِ نیرو نا پگاہ، انشاء اللہ، 2 ؤری، 4 ؤری داعی کورس کٔرِتھ، عالمیت کورس کٔرِتھ یا حفظ کٔرِتھ، بظٲہِر میلہِ نہٕ تۄہہِ مارکیٹس اندر اَتھ کانٛہہ مۄل، ہے، ما حض میلہِ؟ اَتہِ چھِ کَتھ مۄل؟ اگر تۄہہِ دُنیٲوی ایجوکیشن آسہِ حٲصِل کٔرمٕژ، تٔتھۍ بُنیادس پٮ۪ٹھ چھا نوکری لگان؟ تٔتھۍ بُنیادس پٮ۪ٹھ چھا پروفیشنز باقٕے؟ یہِ سورُے کیٛازِ أسۍ کران؟ أسۍ دَپان تِکیٛازِ اَمیُک اجر دِیہِ اَسہِ اللہ تعالیٰ کر؟ ٲخرتس منٛز۔ نۄمو کوٚڑ گۄڈٕنیتھ سُہ تصوُرٕے نٮ۪بر۔ دوٚپُکھ نان سپرچُوَل، اَتھ چھُنہٕ روحٲنیتس سۭتۍ کانٛہہ تعلقٕے، اَتھ چھُنہٕ ٲخرتس سۭتۍ کانٛہہ تعلقٕے۔ تی چھُ ییٚمہِ سۭتۍ ژےٚ دُنیاہَس منٛز فٲیدٕ واتی، تی چھُ حقیٖقت۔ یہِ باقٕے ژٕ وَنان چھُکھ ٲخرت وٲخرت، اللہ تعالیٰ ہَس خٲطرٕ ہُہ یہِ چیٖز، وہ ساری چیزیں اس سے خارج ہو جاتی ہے۔ Having no concern with religious، اَتھ آسہِ نہٕ مذہبَس سۭتۍ کٕہٕنۍ تعلق۔ آر سپرچُوَل میٹرز، یا یِم زَن روحٲنی معاملات چھِ آسان، تَتھ سۭتۍ آسہِ نہٕ تعلق، بلکہِ یہِ آسہِ opposite to or not connected with religion۔ یہِ آسہِ دیٖنَس مُخٲلِف، بلکہِ أسۍ چھِ وٕچھانٕے، یُس یہِ سیکولرزم ووت نا، یہِ کَتھ خلاف ووت؟ یہِ ووت تَمہِ وقتہٕ مغربَس اندر، یُس تَمہِ وِزِ رجعت پسندی ٲس، مذہبی استحصال اوس، تَتھ ؤژھ یہِ خلاف اکھ ریکشنری موٗمٮ۪نٛٹ۔ لیکن پتہٕ کوٚر یِمو کٲم، یہِ کوٚر یِمو سارنٕے مذہبن خلاف استعمال۔ بہرحال، تعریٖف وٕچھِو تُہۍ پانہٕ، اَتھ منٛز چھِ مےٚ واریاہ یِم ڈیفنِشنٕز تہِ اَنِمَژ، أسۍ گژھو نہٕ تعریٖفن ہِنٛدِس کُن۔ أسۍ یِمو ڈایریکٹ یُس اصل گوٗج چھے مضموٗنٕچ۔ یِم کِتھ پٲٹھۍ چھِ یژھان وۄنۍ سیکولرایز کرٕنۍ؟ یۄس سٲنۍ آیڈینٹِٹی چھِ، سون اسلٲمی تشخص چھُ، یہِ تشخص کِتھ پٲٹھۍ چھِ یژھان أسۍ مٹاوُن؟ وٕچھ حض، تُہۍ چھِو کالجن منٛز پران، چھِو نا؟ یونیورسٹین منٛز پران، ییٚتہِ کُس طبقہٕ چھُ اَسہِ برونٛٹھ کنہِ؟ بہٕ چھُس اَمی مُناسبت تۄہہِ سۭتۍ یہِ کَتھ کران۔ اَسہِ کُس طبقہٕ برونٛٹھ کنہِ؟ یا چھِو تُہۍ سکوٗلن اندر، سیکنڈرین اندر، ہاے سکوٗلن اندر، یا چھِو تُہۍ کالجن اندر، یا چھِو یونیورسٹین اندر، یا چھِو دُنیٲوی کُنہِ فیٖلڈس منٛز۔ چھِ حض تِمے طبقہٕ ییٚتہِ برونٛٹھ کنہِ؟ تۄہہِ کم چیلنجز چھِ اَتہِ یِوان؟ تۄہہِ چھِ نۄم چیلنجز، تۄہہِ چھِ ایتھیزمُک چیلنج، تۄہہِ چھِ سیکولرزمُک چیلنج، تۄہہِ چھِ ماڈرنزمُک چیلنج، تۄہہِ چھِ پوسٹ ماڈرنزمُک چیلنج، تۄہہِ چھِ کمیونزمُک چیلنج، اور یِم تہِ اِزم چھِ وٕنکیٚنَس، بڑٕ خوشنما اندازس منٛز پیش یِوان، خصوٗصاً یتھ منٛز کرٕ بہٕ کتھ زیادٕ پہمتھ پننٮ۪ن بیٚنٮ۪ن ہٕنٛدِ حوالہٕ۔ یُس یہِ سیکولرائز سوسایٹی آیہِ نا کرنہٕ، سون اسلٲمی تشخص آو ختم کرنہٕ، تمہِ خٲطرٕ لٔب یِمو ساروی کھۄتہٕ کارگر یہِ زٔنۍ۔ دوٚپ، أسۍ وَنو سٲنۍ سوسایٹی کِتھ پٲٹھۍ بَنہِ سیکولرائز۔ اَمہِ خٲطرٕ چھُ اَسہِ ہتھیار تہٕ محاذ، سُہ ہسا گوٚو سیکچُلایزیشن آف سوسایٹی۔ أسۍ بنوون یہِ سماج جنس زدہ، اور جنس زدہ کِتھ پٲٹھۍ بَنہِ؟ تَمہِ خٲطرٕ بنیومُت کامیاب محاذ کُس؟ سۄ بنووُکھ یہِ زٔنۍ۔ أمِس کیٛاہ ترٛووُکھ؟ جوانَس کیٛاہ ترٛووُکھ؟ أمِس ترٛٲیِکھ تِم چیٖز، ییٚمہِ سۭتۍ یہِ پانَے، اوٚتام ٲسۍ یِم، تۄہہِ آسہِ یاد، تۄہہِ آسہِ پٔرمٕتۍ تہِ غزوہ فکری منٛز، یعنی گۄڈٕنٮ۪تھ اوس تَتہِ جنگ چلان حظ، یہِ اوس ڈایریکٹ جنگ، تِمن ٲسۍ وَنان یِم کروسیڈس۔ تِم روٗدۍ تقریٖباً عیٖسایَن تہٕ مُسلمانَن کۭتِس؟ 200 ؤرۍ۔ ٲٹھ بٔڑۍ کروسیڈس چھِ گٔمٕتۍ، ییٚلہِ تُہۍ تاریٖخ اسلام پٔرِو، ٲٹھ بٔڑۍ کروسیڈ چھِ گٔمٕتۍ۔ اور یُس تہِ یہِ جنگ اوس نہ گژھان مٲدانَس اندر، یِم ٲسۍ ہاران، یِم ٲسۍ ہاران۔ حالانکہ مُسلمان چھِ پوٗرٕ تاریٖخَس منٛز ہمیشہِ روٗدمٕتۍ کمزور، کمزور اِن the sense کہِ افرٲدی لحاظ، لیکن اللہ تعالیٰ ہن چھِ یِمنٕے نصرت کٔرمٕژ عطا، یِمے ٲسۍ غٲلب روزان۔ آوا سمجھ؟ پتہٕ کوٚر یِمو پننہِ جایہِ پروگرامنگ، وہ بھی اس میں ڈیٹیل میں لکھا ہے۔ دوٚپُکھ، ہے، أسۍ ہے مُسلمانن یہِ گردنہِ ژٹان، کلہٕ ژٹان، یِم کیازِ مزید اُبران؟ ہار کیازِ نہٕ یِم مانان؟ تو ان کا پھر ایک بادشاہ تھا، تو وہ فرانس کا تھا اصل میں۔ تٔمۍ وُچھ پتہٕ، سُہ گوٚو مُسلمانن نِش قٲد، اس نے پھر کہا، دوٚپُن، ہے، اصل ہسا چھُ یِمن اندر یُس یہِ نظریہ چھُ یِمن منٛز، عقیدٕ چھُ یِمن اندر، توحید چھُ یِمن اندر، رسالتُک تصور، ٲخرتُک تصور، یا اسلام چھُ یِمن، یِہوٚے چھِ أسۍ ہار کران۔ اَسہِ ہسا چھِ یِمن پٮ۪ٹھ وۄنۍ سٹریٹجی چینج کرٕنۍ۔ أسۍ کیٛاہ کرو؟ أسۍ ژٹو نہٕ وۄنۍ گردٕنۍ کینٛہہ، أسۍ ژٹو نہٕ وۄنۍ کلہٕ کینٛہہ، تِکیٛازِ یِم چھِ مزید اُبران امہِ جذبہٕ سۭتۍ۔ أسۍ کرو اکھ چیٖز کٲم، یُس یتھ اندر یہِ فکر چھےٚ نا، اس فکر کو ہم تبدیل کریں گے، اسی کو ہم غزوہ فکری کہتے ہیں۔ انٹلیکچوئل وار گوٚو یا آئیڈیالوجیکل وار گوٚو، بہرحال اس کی ایک تاریخ ہے، وہ چھوڑ دیجیے آپ۔ اب انہوں نے کیا کیا؟ وۄنۍ دوٚپ یِمو، أسۍ کِتھ پٲٹھۍ گردٕنۍ ژٹنہٕ ورٲے یہِ کِتھ پٲٹھۍ بنہِ سون آلۂ کار؟ أسۍ کِتھ پٲٹھۍ کرو أمۍ سٕنٛز اسلامک آئیڈینٹی ختم؟ تو انہوں نے اس کے لیے کچھ کلچرز کو فروغ دیا، اور آج یہ بڑی مصیبت بن چکی ہے ہماری سوسائٹی کی۔ ساروی کھۄتہٕ بوٚڑ کلچر یُس یِمو فروغ دیُت، that is beauty culture, beauty parlour culture. تُہۍ وٕچھِو وٕنکیٚنَس سانہِ ماجہِ بیٚنہِ خصوٗصاً، کیونکہ ان کا تعلق زیادہ اس سے ہے، پلاسٹک سرجری چھِ یِوان کرنہٕ۔ فرانس چھا مُسلمان مُلک کِنہٕ کٲفِر مُلک؟ یہ واضح ہے نا؟ اور فرانسس منٛز کۭتۍ مُسلمان آسن؟ اکے دُکے کچھ ہوں گے۔ پتہٕ کۭتۍ آسن تِمن مُسلمانن منٛز تہِ پردٕ کران؟ اور فرانس چھُ گۄڈٕنِچ کنٹری دُنیاہس اندر ییٚمۍ پردس پٮ۪ٹھ پابندی۔ کیازِ؟ پتہٕ کیٛاہ دِژٕکھ یہِ دُنیا؟ کیونکہ ایلیگیشنز کچھ اور ہوتی ہے۔ دُنیاہس دِژٕکھ یہِ ایلیگیشن، ہے، یِم ہسا یہِ فنڈامنٹلز، ہے، اتھ منٛز چھِ دہشت گردی گژھان، ٹیررزم وغیرہ۔ ہے، لچھو زنیو منٛز چھُ 100 زنہِ کران پردٕ۔ پوٗرٕ 99.99 پلس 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 سورُے، یہِ سورُے چھُ یِم غٲر مُسلمٕے۔ یِمو ہتو زنیو سۭتۍ پردٕ کرنہٕ سۭتۍ کیٛاہ پرابلم گژھِ ہا فرانسس؟ لیکن اصل مسئلہ کچھ اور ہے۔ تِکیٛازِ محض سانہِ بیٚنہِ ہُنٛد پردٕ کرُن چھُ بٔڑ بارٕ دعوت۔ اگر یہ منہ سے کوئی بات نہیں کرے گی نا، کوئی دعوت نہیں دے گی۔ أمۍ سُنٛد یہِ پردٕ کرُن، یہِ حجاب کرُن، یہِ چھُ بٔڑ بارٕ دعوت۔ کیٛازِ؟ تِکیٛازِ فرانسس باسیو، یۄس یہِ مُسلمان زٔنۍ چھِ پردٕ کران، سٲنۍ ملین ٹرٛلین کمپنی یۄس چھِ، ڈالرزن ہٕنٛز کمپنی، یہِ چھِ ٹھپ گژھان۔ تِکیٛازِ ساروی کھۄتہٕ زیادٕ یُس چیٖز یِم امپورٹ چھِ کران، سُہ کیٛاہ چھُ؟ سُہ چھُ کاسمیٹکس آیٹم۔ یُس أسۍ چھِنہ رٹان ییٚتہِ، سُہ چھُ ساروی کھۄتہٕ زیادٕ یِہُنٛد اَسہِ کاسمیٹکس آیٹمز۔ ییٚلہِ سٲنۍ بیٚنہِ، سٲنۍ ہمشیرٕ یِہِنٛدِس اَتھ چیلنج کَرِ، مےٚ نہ چھَنہٕ تُہٕنٛز کاسمیٹکس ضوٚرَتھ کِہیٖنۍ، مےٚ چھُ اللہ تعالیٰ ہن پردٕ دیُتمُت، یِمن چھِ یہِ کمپنی ٹھپ گژھان۔ انہوں نے پھر کس طریقے کو اس کو استعمال کیا؟ یِمن لاجہِ ایلیگیشن دِنۍ، فنڈامنٹل چھُ، یہِ چھُ، ٹیررزم چھُ، ورنہ اصل مسئلہ ان کا اقتصادی مسئلہ تھا۔ یِمو کوٚر بیوٹی کلچر، یُس یہِ بیوٹی پارلر کلچر، اور آج آپ دیکھ لیجیے ہماری بہنیں کہاں ہوتی ہیں۔ وۄنۍ چھِ یوٗنِسیکس سیلونز، چھِنہ؟ زَنہِ چھِ گژھان مٔہنِین نِش، مٔہنی چھِ گژھان زَنٮ۪ن، منٛزٕ چھِ أکسٕے منٛز دۄشوَے۔ تَتہِ چھِ مٔہنی زَنہِ رَلہٕ مِلہٕ حظ۔ پَتہٕ چھِ وَنان، ہے، یِتھ پٲٹھۍ حظ عجیب معاملہ ہے۔ اب دیکھیے، اس بنیاد پہ ہماری عورتیں، ہماری بہنیں اور مسلم معاشرے میں یُس پردس پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ وار آو کرنہٕ، that is یِہوٚے بیوٹی پارلر کلچر۔ یُس یہِ بیوٹی پارلر کلچر آو، اَمہِ سۭتۍ مۄکلیو حیا، اَمہِ سۭتۍ مۄکلے شرم، اَمہِ سۭتۍ مۄکلیو عفت، اَمہِ سۭتۍ مۄکلے عصمت، اَمہِ سۭتۍ مۄکلیو سُہ برقعہٕ، اَمہِ سۭتۍ مۄکلیو سُہ پردٕ۔ آج ہماری بیٹیوں کے پاس کچھ نہیں ہے۔ لیکن الحمدللہ، أسۍ وَنو نہٕ یہِ چھُ سٲری، أسۍ چھِ جنرلائز کٔرِتھ کران کَتھ۔ اور دوسرا کلچر انہوں نے جو فروغ دیا نا، وہ ہے سیکس کلچر۔ اور آج باضابطہ پٲٹھۍ چھُ وۄتھان وٕنکیٚنَس نا آواز، کہتے کہ آپ سکولوں میں سیکس ایجوکیشن دے دیجیے۔ یعنی ییٚمِس بچس بِچارس، أمِس ؤنِو تُہۍ یِم پوشیدٕ راز چھِ آسان أکِس مردس أکِس زنہِ، اس کو آپ چھوٹی عمر سے، بلکہ آج یہ نہیں کہا جاتا آپ بدکاری مت کرو، آج یہ کہا جاتا بدکاری کرو مگر وِتھ سیفٹی ڈِوایسِز۔ یہ کہا جاتا، تُہۍ ؤنِو یِمن سکوٗلن منٛز بدکٲری چھُنہٕ پرواے کینٛہہ، یہِ چھُ کنسینٹ، کیونکہ ان کے قانون میں وہی چیز غلط ہے جو فورسڈ ہوگا۔ آو سمجھ؟ جو وِتھ کنسینٹ ہوگا، وہ کوئی چیز غلط، کیونکہ اس سے ان کا جو مفاد ہے حاصل ہوتا ہے۔ مگر وۄنۍ ؤنِو، وۄنۍ ہیٚچھنٲیِو، دَپُکھ تُہۍ کٔرِو العیاذ باللہ بدکٲری، مگر کِتھ پٲٹھۍ کٔرِو؟ اس طرح کی، اسی کو وہ کہتے ہیں کہ آپ ان کو سکولز میں، کالجز میں، سیکنڈریز میں سیکس ایجوکیشن دے دیجیے۔ اور مزید انہوں نے ایک اور کلچر، جس کو اللہ بچائے اللہ، پورنو کلچر کہتے ہیں۔ ییٚمۍ سون نوجوان ژھُن وۄنۍ کھۄکھلہٕ کٔرِتھ۔ کون سا جوان بچے گا آج؟ اتھس کیٛاہ آو یہِ سیٹ، اینڈرائڈ سیٹس، اور ایزیلی ایکسیسیبل ہے یہ، اور آٹومیٹکلی کوئی بھی کنٹینٹ، گۄڈٕ چھِ یِم ترٛاوان پیوٗنٛت پیوٗنٛت۔ اس پہ ہم نے الحمدللہ وہ پوڈکاسٹ کیا تھا پورنوگرافی پہ، تتھ منٛز چھِ اَسہِ ووٚنمُت سورُے یہِ کِتھ پٲٹھۍ کیٛاہ چھُ یِوان۔ پہلے پہلے تھوڑا سا تھوڑا سا، معمولی معمولی، اور وۄنۍ روٗز نہٕ وادی تہِ امہِ نِش دوٗر۔ ہمارے یہاں کرکٹ میدان میں آپ دیکھ لیجیے، اکھ گوٚو کہِ کرکٹ میدان اوس وقتُک ضیاع، اور دوٚیِم چیٖز اوس، یہِ اوس زارس منٛز وۄنۍ مُبتلا۔ اَتہِ اوس زار گژھان، کھار ٲسۍ جوان گژھان، پوٗرٕ ہفتہٕ چھِ أمِس وۄنۍ یِہوٚے ڈیوٹی۔ اس کے ساتھ ساتھ آپ دیکھیے آہستہ آہستہ جہاں 30,000 کا کراؤڈ، گۄڈٕ کم چھِ یِوان اَننہٕ؟ بانٛڈ۔ یہِ چھِنہ تَتہِ بانٛڈ آسان گۄڈٕ گٮ۪وَن وٲلۍ، پَتہٕ چھِ گژھان باضٲبطہٕ پٲٹھۍ اِناگریشن، پَتہٕ چھِ باقٕے چیٖز۔ اور یہ دیکھیے آپ، یہِ چھُ ایزیلی، یہِ چھُ وارٕ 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 وارٕ، یِتھ پٲٹھۍ یِمو گۄڈٕ ترٛوو ہالی وُڈ، بالی وُڈ کہِ ذٔریعہٕ ریکارڈن اندر معمولی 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 یا تِم سیٖنز آیہِ ہاونہٕ، آٹومیٹکلی انسان پھر اس دہلیز پہ پہنچا جو آج پورنوگرافی کلچر ہو رہا ہے۔ دوسری بڑی مصیبت ہے۔ اور امہِ پتہٕ کوٚر یِمو بیٛاکھ اکھ کلچر، فیشن شو کلچرس۔ اب تو واضح آپ دیکھ رہے ہیں ہمارے وادی میں۔ اور اتھ چھِ ونان، دپان، ہے، تُہۍ ہسا، یہِ چھُ انٹرٹینمنٹ، یہِ چھُ تفریحُک معاملہٕ، تُہۍ مولوی صٲب کتھ چھِو اتھ خلاف؟ اور اب تو باضٲبطہ طور پر گارڈنز میں لگتے ہیں یا صحت افزا مقامات پہ لگتے ہیں یا دیگر جگہوں پہ یہ ساری چیزیں ہو رہی ہے، نام دیا جاتا ہے، دپان، ہے، یہِ حض گٔے سپرنگ، اس طرح کے کہتے ہیں، سپرنگ فیسٹیول یا کچھ اس طرح کے نام دیے جاتے ہیں، بلاسم فیسٹیول، سپرنگ فیسٹیول، اس سے ہمارے مہمان آ جائیں گے۔ یہ فیشن شو کلچر اور اس کے ساتھ ڈرامہ کلچر، اس کے ساتھ پھر بیوٹی کنٹیسٹنٹ۔ اور آج آپ دیکھ لیجیے، ہماری کشمیر کی بیٹی، سری نگر کی بیٹی، ان کے ایک نیشنل پروگرام، جو شو بز ان کا پروگرام ہے، میں نام نہیں لوں گا، یہ مزید شر ہے، وہاں جاتی ہے، پتہٕ چھِ تتہِ تِم دِوان، دپان، ہے، مُبارک چھُ کٲشرٮ۪ن۔ کیٛازِ چھُ مُبارک کٲشرٮ۪ن؟ تُہٕنٛز کوٗر چھِ وٕنکیٚنَس سٲنِس یَتھ پروگرامَس منٛز۔ اور سۄ چھِ فخر کران، بلکہِ سۄ چھِ دِوان درس اورٕ، کیونکہ آج تو یہ جو حقوق نسواں کے نام پہ فیمنزم، اس پہ بھی الحمدللہ میری کتاب آنے والی ہے اور میں نے پڑھایا بھی ہے وہ اس کلاس کو۔ تو بڑٕ فخرٕ سان ونان، دپان، ہے، یِمو چھُ مٲنِو یا یِمو سانیو مردو، مشرقیو مردو یا مذہب دارو، یِمو چھِ سٲنۍ آزٲدی سلب کٔرمٕژ۔ اور اَسہِ اوسُکھ نہٕ آز تام گاشے ہوومُت نیٚبرِم، لہذا آز ہووُکھ اَسہِ وۄنۍ گاش، أسۍ نیرو وۄنۍ نٮ۪بر۔ اَسہِ چھُ پننٮ۪ن کھۄرن پٮ۪ٹھ، پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھُن۔ سُہ کیٛاہ چھُ کھڑا گژھُن؟ شو بزنس منٛز اژُن، ہالی وُڈس منٛز انٹری کرٕنۍ، بالی وُڈس منٛز انٹری کرٕنۍ، یہِ چھُ یِوان سمجھنہٕ۔ اور مول موج تہِ چھِ فخر کران، دپان، میٲنۍ بٔچی ہسا چھِ گٮ۪وَن واجِنۍ۔ اور یہِ ہسا چھِ بڑٕ وٕنکیٚنس سِنگر۔ ہاں، أمِس چھُ، پٮ۪ٹھٕ چھِنہٕ وۄنۍ وَنان یِم گٮ۪وَن وٲلۍ، یِم ما وَنان، یِم کیٛاہ چھِ وَنان؟ آرٹسٹ۔ أمِس کیٛاہ ناو دِوان؟ دَپان، یہِ گٔے آرٹسٹ، یہِ چھِ سِنگر آسان۔ عجیب معاملہ ہے یہ۔ بہرحال، باقی ڈیٹیلڈ آپ اس میں پڑھیں گے، اور اس میں بھی ایک دو کلچر، وہ ان کا میں نام نہیں لوں گا، کیونکہ یہاں پہ چھوٹے بچے بھی ہیں۔ مےٚ چھُ وَنُن وۄنۍ کہِ کیٛازِ میرا وقت کافی تیزی سے جا رہا ہے، بہٕ وَنہٕ یہِ کہِ لگے گی دیر مجھے داستان سنانے میں۔ یہ بڑی لمبی اور افسردہ داستان ہے۔ اب مسئلہ یہ ہے کہ یِمن نظریاتن، الحاد، سیکولرزم یا دیگر جتنے بھی یہ باطل نظریات ہیں، اتھ متعلق گٔے مذہبی طبقو طرفہٕ ترٛےٚ طبقہٕ۔ یعنی اتھ کیٛاہ دِمو ریئیکشن؟ اس اعتبار سے ہمارے یہاں جو مذہبی طبقہ ہے نا، علماء ہے، ان کے تین طبقے بنے۔ پہلا طبقہ وہ ہے، تِم چھِ مخلص، ان کی اخلاص پہ کوئی شک نہیں ہے، کوئی شک نہیں ہے۔ تِم چھِ ونان، دپان ہے، أسۍ کرو اسلام راسخ، اسلٲمی تعلیٖمات راسخ پننٮ۪ن بچن منٛز، لۄکٹہِ پٮ۪ٹھے پرناوکھ یِم دیٖن، نہ چھِ اَسہِ یِم اِزم بوزٕنۍ، نہ چھِ یِم اِزم وٕچھِنۍ، نہ چھِ اَسہِ یِمن مُتعلِق کینٛہہ۔ اگرچہ مجھے ان کے اخلاص پہ کوئی شک نہیں ہے، مگر یہ کوئی اچھا اپروچ نہیں ہے۔ یہ حالات کا تقاضا۔ یہ تب تھے جب ییٚمہِ ساتہٕ نہٕ یِم مُصیٖبت ٲسۍ کِہیٖنۍ۔ مگر آز وَنو أسۍ کہِ أسۍ نہ سا وَنوٕے نہٕ بَچَس الحاد وِلحاد، أسۍ تھاوو یِمو شرن روزیا؟ أمۍ سٕے بَچَس چھُنہ سکوٗلَس منٛز ایڈمِشن کَرُن، یِہوٚے بَچہٕ چھُنہ اَتھَس کٮ۪تھ میٖڈیا ہٮ۪تھ آسان، یِہوٚے بَچہٕ چھُنہ سانٮ۪ن یونیورسٹیَن اَندَر، یِہوٚے چھُنہ وٕنکیٚنَس ایکسپوز ہر کُنہِ اعتبار۔ أسۍ وَنو أمِس، دَپو، ژٕ مہٕ بوز یِم شر، أسۍ کوٗتاہ ہٮ۪کو رُکٲیِتھ؟ یہ شر آو سانٮ۪ن گرن منٛز۔ لیکن دوسرے جو طبقہ ہے ہمارے مذہبی طبقوں میں سے، علماء میں سے، وہ کیا کہتے ہیں؟ تِم گٔے متجددین، ماڈرنسٹس جن کو کہتے ہیں۔ تِم چھِ مغرب کہِ امہِ فلاسفی سۭتۍ، یِمو نظریاتو سۭتۍ تیٖتۍ مُتٲثر، تیٖتۍ مرعوب۔ تِم چھِ یژھان اسلام کتھ سۭتۍ بناوُن کمپیٹیبل۔ تِم چھِ کران اسلٲمی تعلیٖماتن سۄ تشریح، تِم دپان یُس یہِ ریش ویش وغیرہ چھُ، یہِ ہسا اوس تمہِ وقتُک کلچر۔ یُس یہِ پردٕ وردٕ چھُ، اور اب مےٚ چھُ گژھان حیرت حض، بہٕ اوسُس نہ یِمن پٔتمہِ لٹہِ پرناوان کینٛہہ فیمنسٹ، مسلم فیمنسٹ، تِمن منٛز چھِ اکھ اسما برلاس، وہ اصل میں پاکستان کی تھی، پھر وہ امریکہ چلی گئی۔ تۄہہِ چھو پتہ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، آز نہ سا چھِنہٕ سانٮ۪ن کورٮ۪ن پردٕ لاگنٕچ ضروٗرت، حجاب کرنٕچ ضروٗرت؟ تۄہہِ چھا پتہ لاجِک کیٛاہ اوس؟ دوٚپُن، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ٹایمس پٮ۪ٹھ کیٛازِ اوس پردٕ، آز کیٛازِ چھُنہٕ؟ تِکیٛازِ پیغمبر صٲبنِس دورس منٛز اوس نہٕ سیکچُول ہیراسمنٹُک قانوٗن، توے پیوٚو تِمن پردٕ کرُن۔ آز چھُ باضٲبطہٕ پٲٹھۍ ایو ٹیٖزنگ گژھِ، یہِ ہیٚکہِ سیکچُول ہیراسمنٹُک ییٚتٮ۪تھ قانوٗن کٔرِتھ، أمِس کیٛاہ مجبوٗری چھِ پردٕ کرُن؟ بوندے ایسے لاجِک دیے جاتے۔ یعنی آز چھُ سیکچُول ہیراسمنٹُک قانوٗن، یہِ ہیٚکہِ اَتھ فٲیدٕ تُلِتھ، مجبوٗری چھَس نہٕ پردٕ کرُن۔ کانٛہہ چھیڑِ أمِس، یہِ ہیٚکہِ آرام سان أمِس کیس کٔرِتھ۔ یہِ چھُ یہِ معاملہٕ۔ یعنی آج پردے کی اہمیت کو اس طرح کی تعلیمات اور اسلامی تعلیماتن تہٕ تشریحاتن سُہ یُس مغربس سۭتۍ کمپیٹیبل گژھِ، اس طرح کے ماڈرن ایشوز اٹھائے گئے۔ جیسے میں نام لوں گا ایک دو کا، آپ پاکستان میں جاوید احمد غامدی کو دیکھ لیجیے، سُہ چھُ تمام چیٖزن یِمن کران انکارٕے اور سُہ چھُ ونان یِم چھِ سٲری، یِم ٲسۍ تَمہِ وِزِ کلچر، آج اس کی ضرورت نہیں ہے۔ اور یہاں انڈیا میں ایک مصیبہ ہے، ایک ایسا شخص ہے ماڈرنسٹ میں، راشد شاز، سُہ چھُ بالکل دپان أسۍ کیٛاہ چھِ تِمن پرٛژھان، یِمن قبرن منٛز گٔے 1400 ؤری، العیاذ باللہ۔ دپان اَسہِ کیٛاہ ضروٗرت چھِ سلفی میتھڈالوجی، اَسہِ کیٛاہ ضروٗرت چھِ سلفیت پرٕنۍ، ان کو تو 1400 سال ہو گئے قبر میں، أسۍ کرو آز پنٕنۍ تشریح کتاب و سنتس۔ یہ خطرناک رجحان ہے، ایسے ایسے اسکالرز اٹھائے جا رہے ہیں۔ اور یِمے چھِ پتہٕ تعبیٖر کران۔ اور مُصیٖبت چھِ بیٛاکھ، میں جب یونیورسٹی میں پڑھ رہا تھا، پی جی کر رہا تھا، مےٚ اوس واریاہ زیادٕ نا اسلامک سٹڈیز وہاں پہ ڈپارٹمنٹ ہے نا، بہٕ اوسُس مطلب پننہِ دِلی اوس مےٚ خواہش کہ اسلامک سٹڈیز ہے، الحمدللہ کل یہاں سے نکلیں گے اور اَمہِ پتہٕ خدمت دین۔ لیکن مجھے حیرت ہوئی، میں نے ایک دو اسٹوڈنٹ سے وہاں بات کی، جب میں نے پوچھا ان کو، "ہے، ہسٹری پٮ۪ٹھ کیٛاہ حض پَرٕ بہٕ، اسلٲمی تاریخس پٮ۪ٹھ؟" تو پتہ ہے وہ کیا کہتے ہیں؟ وہ کہتے ہیں ان چیزوں کا نام یا ان آتھرز کا نام جو کیا ہے، جو اورینٹلسٹس ہے۔ فلپ کے ہیٹی، پَر سا أہنٛزٕے ہسٹری آف عربس۔ میں نے ان کو بتایا اصول فقہ پہ کیا پڑھوں، تو وہ نام دیتے ہیں اس طرح کے، ٹوین بی، باقی باقی۔ یعنی نہ چھُ اَتہِ امام غزالی صٲب، نہ چھُ اَتہِ ابن تیمیہ صٲب، نہ چھُ اَتہِ ابن کثیر صٲب، یعنی یِم اسلامٕکۍ معتبر تہٕ مستند علماء چھِ، ان کا کوئی حوالہ ہے ہی نہیں وہاں پہ۔ اور ژٕ یِکھ ماننہٕ ڈِگریڈِڈ، ژےٚ وَنَے ژٕ گوٚکھ کنزرویٹِو سونٛچُکھ، اگر ژےٚ یورٕ ووٚنتھکھ ابن تیمیہ صٲب، تِم کیٛاہ چھِ وَنان؟ دَپان نہ، یُس اورینٹلسٹن ہُنٛد پَرِ، ویسٹرن سکالرن ہُنٛد پَرِ، پَتہٕ تِہنٛز تعبیٖر کَرِ، وہی سُہ چھُ قٲبِل تریٖن نفر۔ یہِ چھُ یہِ معاملہٕ۔ آپ دیکھیے، اسلام کے نام پہ غیروں کا پڑھایا جا رہا ہے۔ یُس اسلامس سۄ تشریح چھِ کران، یُس اسلامٕچ آئیڈینٹٹی ختم کرِ۔ اور ترٛیٚیِم طبقہٕ چھُ سُہ علماہن اندر، ایک تو انہوں نے الحمدللہ اسلام پہ بڑی محنت کی ہے، دوسرا انہوں نے ان نظریات کو پڑھا ہے، وہ ان نظریات کو سمجھتے ہیں اور کہتے ہیں کہ ان نظریات کا ہم کس طرح اپنے طور پر توڑ کریں گے۔ یہ اچھا رجحان ہے، یہ بہترین اپروچ ہے۔ اَسہِ چھِ پرٕنۍ یِم شر، کیونکہ ایک شاعر کیا کہتے ہیں، "من لم یعرف شر"، یُس نہٕ شر زانہِ کینٛہہ، "یوشک ان یقع"، یہی ہے نا، ورنہ وہ عنقریب اسی میں، اس فتنے میں، اس شر میں جائے گا۔ گوٚو لہذا چھُ اَسہِ یہِ شر زانُن۔ گوٚو یِم علماء ہُنٛد اپروچ چھُ رائٹ اپروچ۔ اَسہِ چھِ یِم شر زانٕنۍ، اَسہِ چھِ الحاد زانُن، الحادس توڑ کرنہٕ خٲطرٕ۔ کیونکہ آپ دیکھیے، شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ، تٔمۍ لیٚچھ نہٕ الرد علی المنطقی، کیونکہ اس وقت منطق کا بڑا وہ چلتا تھا۔ تٔمۍ لیٚچھ اتھ بُنیادس پٮ۪ٹھ کِتاب کہ یِم زن منطق کِس بُنیادس پٮ۪ٹھ چھِ یِوان الہیات ثٲبت کرنہٕ، اس پہ رد انہوں نے کیا۔ حتیٰ کہ جو یونانی جو فلسفہ تھا نا، اس پہ رد کیا۔ امام غزالی کا آپ دیکھ لیجیے، 100 ؤرِیَس اوس نہٕ مغربس جوابٕے، التہافت الفلاسفہ، اس کا کوئی جواب نہیں تھا مغرب کے پاس۔ یا اسی طرح سے علماء اٹھے، تِمو دِتۍ یِہِنٛدٮ۪ن یِمن بٲطل نظریاتن یِہِنٛدے سۭتۍ چوب، جس کو ہم انگلش میں کہتے ہیں ڈائمنڈ کٹس۔ یہی کرنا ہے، ان نظریات کو سمجھنا ہے، ان نظریات کو پڑھنا ہے، لیکن ان نظریات کا توڑ کرنا، کس طرح توڑ کریں گے، بہٕ وَنہٕ تھوڑا زٕ ژور چیٖز، اسی پہ ہم اختتام کریں گے انشاءاللہ۔ أسۍ کِتھ پٲٹھۍ کرو وۄنۍ روک تھام اَتھ؟ اس میں بہت ساری چیزیں ہیں، وہ آپ کتاب سے دیکھیں گے۔ سب سے جو بنیادی اور پہلا جو کام کرنا ہے، جو پہلا سطح ہوگا اس کام کا، وہ یہ ہے کہ آپ نے لوگوں کو ان شر کے متعلق اویئر کرنا ہے۔ ورنہ لُکھ آسن جانے پہچانے، تِمن آسہِ نہٕ پَیی تِم آسن اَتھ منٛز۔ ییٚلہِ نہٕ أکِس بَچَس یہِ آز چھُ شر تارُن أمِس فِکرِ۔ آز چھُ وَنُن أمِس چٲنِس اسلٲمی تشخصس کَپٲرۍ کَپٲرۍ چھُ یِوان زکھ واتناونہٕ، اور چانہِ اسلٲمک آئیڈینٹٹی کَپٲرۍ کَپٲرۍ چھِ یِوان ختم کرنہٕ۔ اَسہِ چھِ یِم چیٖز ہائی لائٹ کَرٕنۍ، اَسہِ چھِ لُکھ اَمہِ نِش اویئر کَرٕنۍ، اَسہِ چھِ سٹوڈنٹ اَمہِ نِش اویئر کَرٕنۍ کہ یہ ہو رہا ہے، اس طرح ہو رہا ہے۔ آپ پہلے اس شر کو جانیں تاکہ اس شر سے آپ بچیں گے۔ سیدنا حذیفہ رضی اللہ تعالیٰ عنہ وارضہ، سُہ کیٛاہ وَنان؟ دَپان لُکھ ہسا ٲسۍ پیغمبر کریم علیہ الصلوۃ والسلامس کَتھ متعلق سوال کران؟ عن الخیر۔ تِم ٲسۍ دَپان، اَسہِ ؤنۍتو خٲر، یَتھ عملہِ کوٗتاہ اجر، یَتھ عملہِ کوٗتاہ ثواب۔ مگر واسأل عن الشر مخافة ان یدرکنی۔ بہٕ اوسُس پرٛژھان پیغمبر کریم صلی اللہ علیہ وسلم کَتھ متعلق؟ مےٚ ؤنۍتو شر۔ اور خوف اوسُم بہٕ گوٚژھُس نہٕ تَتھ شرس منٛز وَسُن۔ لہذا آج ہم نے اس شر کو اپنے بچوں کے ساتھ، اس شر کو اپنے طالب علموں کے ساتھ، اس شر کو عوام کے ساتھ، یعنی ان کو اویئر کرنا ہے، اس طرح سے اسلامی آئیڈینٹٹی آج ختم کی جا رہی ہے۔ اور نمبر 2، أسۍ کِتھ پٲٹھۍ کرو اَتھ روک تھام عملی میدان میں؟ عملی میدان میں ہم کیا کریں گے؟ ہمیں دیکھنا ہے کہ لوگوں کو کہاں روکنا ہے، طالب علموں کو کہاں روکنا ہے، کہاں جوابی کارروائی کرنی ہے، اور جو بھی ان کے جدید اعتراضات اور شبہات ہے، ان جدید اعتراضات اور شبہات کا ہم نے مدلل طریقے سے جواب دیا۔ مگر اَسہِ کیٛاہ گژھان؟ ییٚتہِ چھُ یِوان تُلنہٕ مولوی صٲب اکھ، کلس پٮ۪ٹھ چھِ أمِس ٹوٗپۍ، یہِ کھورُکھ میٖڈیاہَس پٮ۪ٹھ، یورٕ چھِ یِوان اَننہٕ یہِ سیکولر نفر، یہِ لِبرل نفر، اَمہِ ٹایپُک اِنسان۔ یہِ چھُ اِسلامَس پٮ۪ٹھ لاگان اعتراض کَرٕنۍ۔ مولوی صٲب کیٛاہ چھُ وَنان؟ مولوی صٲبَس چھُنہٕ آسان پَنُن نیریٹِو ثٲبِت کرنہٕ خٲطرٕ مضبوٗط دلائل، کیونکہ وہ بھی کسی مستند اس طرح کے عالم کو نہیں لیتے ہیں۔ تِمن چھِ پتہ چھِ اِسلامُک یہِ کیس کرُن کمزور، العیاذ باللہ، یہِ نیریٹِو کرُن کمزور۔ تِم چھِ اَنان یِہوٚے عام مولوی صٲبا۔ یہِ مولوی صٲب چھُنہٕ ہٮ۪کان پگاہ پتہٕ اَتھ اِسلامَس یہِ پَنُن یہِ کاؤنٹر نیریٹِو کٔرِتھ۔ نتیجہ کیا نکلتا ہے؟ لوگ دیکھتے ہیں، تِم دَپان شاید چھُ یی صحیح۔ لہٰذا ایسے ہمارے علماء ہونے چاہیے، اگر میں میڈیا پہ بھی بات کروں گا، یِم یِہنٛدٮ۪ن یِمن اعتراضاتن جدید ہے، کیونکہ آج اعتراضات کیے جاتے ہیں۔ یہِ اوس تیٚلہِ وقت، أسۍ ٲسۍ پران قرآنٕچ آیت، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ یا اللہ تعالیٰ چھُ تاکیدی وصیت کران، نصیحت کران، حکم کران، أکِس مردس چھُ دۄن زنٮ۪ن ہُنٛد برابر وراثتس منٛز۔ آج آپ کی بیٹی آپ کے گھر میں، آج ہماری بہن ہمارے گھر میں، سۄ چھِ اَسہِ سوال کران، دپان، مردس کیازِ زٕ حصہٕ تہٕ اَسہِ کیازِ اَکوے حصہٕ؟ یہِ ناانصٲفی چھِ۔ ہاں؟ یا اسی طرح سے سوالات، ہم ناقصات الدین کیوں قرار دی گئی ہے، ہم ناقصات العقل کیوں قرار، آپ کیا کہیں گے؟ ژٕ زن دپکھ، بہٕ ونے قرآن حدیث، مطلب پلین آیس منٛز، یہ ماننے کے لیے تیار نہیں ہے۔ ہمیں قرآن اور حدیث کو ہی اصل دلائل بنانا ہے، لیکن یہ گژھِ آسُن معتدل، دلائل کی بنیاد پہ، لاجک اس میں ہونا چاہیے۔ آو سمجھ؟ بہت سارے اعتراضات آج وومنز ایمپاورمنٹ کے نام پہ۔ بہرحال، یہ چھُنہٕ وومن ایمپاورمنٹ کِہیٖنۍ۔ یہ اصل میں ان کا کام کیا تھا؟ یہ جو عورت تھی نا، within four walls of room, within four walls of house, اس کو باہر نکالنا اور امہِ پتن بناوُن یہِ محفلِ، شمع محفل۔ یہِ ٲس اصل خاتوٗنِ خانہ، اس کو کیا بنایا؟ محفل میں، شمع محفل بنایا۔ اور وۄنۍ کیٛاہ چھِ یہِ وٕنکیٚنس؟ Sales girl. اہن حظ، یہِ چھُ ون ٹُو ون۔ یہِ چھُ پرٛٮ۪تھ کُنہِ وٕنکیٚنس وۄنۍ تتہِ ڈیٖل کران غٲر محرمن سۭتۍ۔ یہ چھِ ایئر ہوسٹس۔ کہاں ان کو دی؟ اچھا ٹھیک ہے، آپ نے ان کو حق دیا، کیا حق دیا؟ ہم مغرب سے یہ سوال پوچھیں گے۔ تُہۍ چھِو وَنان، ہے، زٔنۍ تہٕ مرد، یِم چھِ برابر، کٕہٕنۍ فرق چھَنہٕ۔ آپ نے ان کو دیا کیا؟ اب زیادٕ کھۄتہٕ زیادٕ أنۍ وَن مارکیٹس منٛز، زیادٕ کھۄتہٕ زیادٕ کھٲرمٕژ سایکل ٹٲرس پٮ۪ٹھ ایڈورٹایزمنٹ خٲطرٕ، پنُن چیٖز کٕننہٕ خٲطرٕ، زیادٕ کھۄتہٕ زیادٕ تھٲوٕن ایئر ہوسٹس۔ بیٚیہِ کیٛاہ دیُتہَس؟ یہِ ٲس ییٚتہِ تہِ کران گرس منٛز پننٮ۪ن مردن خدمت، البتہ اس کا صلہ بظاہر تو نہیں ملتا تھا، وہاں پہ اس کو تنخواہ ملتی ہے۔ بس یِم چھِ أتھۍ تنخواہ کِس بُنیادس پٮ۪ٹھ سورُے ژھٕنان ختم۔ تو مسئلہ کیا ہے؟ مسئلہ یہ ہے، جو بھی ان کے جدید اعتراضات ہیں، شبہات ہیں، ان کو ہم دلائل سے توڑ کریں گے۔ اور ترٛیٚیِم کتھ، أسۍ کیٛاہ کرو؟ مختلف جو ہمارے کالجز ہیں، یونیورسٹیاں ہیں، یا سکولز ہیں، سیکنڈریز ہیں، ہائی سکولز ہیں، وہاں سیمینار منعقد کیے جائیں۔ یہ دعوت صرف ممبر تک محدود نہیں رہنی چاہیے، یہ دعوت صرف ہمارے ادارے تک محدود نہیں رہنی چاہیے۔ یہ دعوت، یہ اتھ یِمن جدید نظریاتن توڑ، یہِ کتٮ۪ن گژھِ گژھُن؟ کیونکہ وہاں پھیلتا کہاں ہے؟ امیُک پھیلاؤ کتہِ چھُ گژھان زیادٕ؟ کالجز میں، یونیورسٹیز میں۔ تو ہمارے علماء وہاں پہ اس بارے میں سوچنا چاہیے ہمیں۔ اَسہِ پزن تتی یِمن علماء نِنۍ، سیمینار کرٕنۍ تتہِ منعقد، جو اس پہ اہل ہے اور جو ان کے جدید اعتراضات اور ان کے جو چیلنجز ہیں نا، ان کا وہ توڑ کرے۔ لہٰذا ہمیں ان سیمینارز اور پھر جو سیکولرزم کا مقابلہ کرنا ہے، وہ انہی اداروں میں کرنا ہے۔ اور ژوٗرِم چیٖز کیٛاہ کرو أسۍ؟ خصوصاً یہ ہمارے عقائد پہ اعتراضات جڑتے ہیں۔ یِم چھِ عقیدس پٮ۪ٹھ حملہٕ کران، یِم چھِ حقوق نسواں کِس ناوس پٮ۪ٹھ کران غلط غلط تعبیرات اسلامٕچ۔ تو اس فیلڈ میں، اس محاذ پہ ہمیں بڑے وجلنٹ رہنا ہے۔ اَسہِ چھُ بڑٕ روزُن الرٹ حظ۔ اور اَسہِ چھُ یِمن چیٖزن، جو بھی یہ غلط تشریح کرتے ہیں نا، اس کا توڑ کرنا ہے۔ نہیں، اسلام کی تعلیم یہ ہے، جیسے میں نے وہ پڑھایا ہے، مسلم فیمنسٹن منٛز چھُ مےٚ سورُے پوٚرمُت، قرآن چہِ آیتہِ سۭتۍ چھِ یِم کران بٲطل ثٲبت۔ بٲطل حظ، بٲطل۔ پنٕنۍ یِم فرسوٗدٕ عقاید، پنٕنۍ یِم فرسوٗدٕ نظریات، بٲطل نظریات چھِ کتاب و سنت سۭتۍ یِم پیش کران۔ تو ہمیں وہاں ان کو پکڑ کرنی ہے کہ آپ یہاں غلط تشریح کرتے ہیں، آپ یہاں غلط، لیکن ییٚلہِ گژھِ پانہٕ اَسہِ سُہ وزن آسہِ، وہ تو اپنے آپ میں فی الحال وہ اہلیت، یعنی اپنے آپ میں حل کرنی ہے نا، پہلے وہ اہلیت داخل کرنی ہے نا اپنے آپ میں۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھُن پوٗنٛژِم چیٖز کہ ہم ان کو بتائیں گے، آپ کہتے ہیں کہ ہے نہیں، مذہب سۭتۍ چھِ لڑائی روٗزمٕژ، یہ یہی کہتے ہیں نا اکثر، ہے مذہبن کٔر لڑائی، تُہۍ وٕچھِو مذہب سۭتۍ چھِ جنگ گوٚمُت، مذہبن چھُ یوٗت قتل و غارت۔ ہم ان کو کہیں ٹھیک ہے، اگر آپ یہ مذہب کے بارے میں کہہ رہے ہیں نا، اب آپ کی سیکولرزم کو بھی اتنے سال ہو گئے، 500-800 سال، ذرا آپ سیکولرزم کی تاریخ بتائیں۔ اور اَسہِ گژھِ آسٕنۍ اَمہِ وِزِ ڈیٹا پتہ کہ فلاں جگہ پہ جو سیکولرزم آیا، کس طریقے سے آیا، کتنا بلڈ جو ہے نا وہ شیڈ کیا گیا، اور جو ریولوشن وہاں پہ انہوں نے، بظاہر ان کے الفاظ میں، تو وہاں پہ کتنے انسانوں کا قتل کیا گیا۔ اور آج بھی آپ دیکھ لیجئے، اقوام متحدہ کے نام پہ، ناو چھُ یونائٹڈ نیشنز آرگنائزیشن، اور مقصد چھُ اَمیُک کہِ أسۍ ہسا کرو دُنیاہَس منٛز امن قٲیِم۔ امن ہے؟ ہے کہیں پہ امن؟ اور جو سیکیورٹی کونسلز میں، بہٕ چھُس وَنان پانٛژھ بٔڑۍ عالمی ٹھگ۔ خلق چھِ وَنان یِم گٔے سیکیورٹی کونسلٕکۍ پٔرمِننٹ ممبر، بہٕ چھُس نہٕ وَنان پٔرمِننٹ ممبر، بہٕ چھُس وَنان یِم گٔے عالمی دُنیہٕکۍ پانٛژھ بٔڑۍ ٹھگ۔ یِمو ٹھگو چھِ، ان کے پاس ویٹو پاور ہے، یہ فلسطین کے خلاف ویٹو پاور کریں گے، بیٛاکھ ہیٚکہِ نہٕ تِمن مدد تہِ کٔرِتھ۔ یہی حالت ہے نا آج امت مسلمہ کی۔ اور یِمے ٹھگ چھِ اَتہِ پٮ۪ٹھ کَنٮ۪تھ۔ اور یہی کہیں گے امن۔ امن کس بنیاد پر؟ ان کے شروط کی بنیاد پر۔ آپ مذہب چھوڑ دیجیے، پھر امن۔ وہی اللہ کے رسول علیہ السلام کو کہا گیا نا، "ولن ترضى عنك اليهود ولا النصارى حتى تتبع"۔ یِم نہ حض گژھن ہرگز تہِ رٲضۍ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ نِش۔ امت کی پھر دیگر اس میں بالاولیٰ پتہ چھِ امتس۔ گۄڈٕ چھِ پیغمبر صٲبس یِوان علیہ الصلوۃ والسلامس وننہٕ، یِم نہ حض گژھن ہرگز تہِ رٲضۍ یوٗت کال نہٕ یِہنٛدِ مذہبٕچ پیروی تہِ کٔرِو۔ اَسہِ چھا باسان یہوٗد تہٕ نصارا بنہِ سون دوست؟ یا اللہ تعالیٰ وَنان، "لَتَجِدَنَّ أَشَدَّ النَّاسِ عَدَاوَةً"۔ ساروی کھۄتہٕ سخت تریٖن یِم تُہۍ لٔبِو دُشمنی اندر، تِم کم حض چھِو؟ "لِلَّذِينَ آمَنُوا"، ایماندارن خٲطرٕ الیہود، "وَالَّذِينَ أَشْرَكُوا"، اور جو مشرک ہے۔ اور مشرک میں سارے آ جائیں گے، دہریہ وہریہ الحاد والے، یِم تہِ خدا بیزار تہِ، یِم سٲری أتھۍ منٛز۔ یہ آپ کے دشمن ہیں۔ مگر ہم کیا ہے، أسۍ چھِ دَپان یِم گٔے دوس، پرواے چھُنہٕ، یِم کرن دُنیاہَس منٛز امن قٲیِم۔ کبھی نہیں ہوگا، کبھی امن قائم نہیں ہوگا۔ یہ امن کہتے ہیں، آپ مذہب چھوڑ دو، مذہب چھوڑ دیا آپ نے، اس کو وہ امن کا نام دیتے ہیں۔ کیا ہم دین اسلام، دین حق کو چھوڑیں گے اور اس بنیاد پر کوئی امن قائم ہوگا؟ اگر امن قائم ہوگا، وہ کس بنیاد پر ہوگا؟ اسلام کی بنیاد پر۔ اور شیٚیِم چیٖز، آج میڈیا کا دور ہے، بس اکھ منٹ لگہِ مےٚ۔ آج میڈیا کا دور ہے اور خصوصاً چھُ سوشل میڈیا اَسہِ افیکٹِو ٹوٗل۔ أسۍ کیٛاہ کرو؟ سوشل میڈیاہَس پٮ۪ٹھ لۄکٕٹۍ لۄکٕٹۍ ویٖڈیو، کیونکہ آج سارا، تُہۍ چھِو مایِنٛڈ اذہان کِتھ پٲٹھۍ چھِ یِوان تبدیٖل کرنہٕ سوشل میڈیا سۭتۍ۔ وِد اِن سیکنڈ آپ کشمیر میں دیکھ رہے ہیں نا، پٔتمیو ہفتو پٮ۪ٹھ کِتھ پٲٹھۍ آو معموٗلی یِم چیٖزن سۭتۍ، اور پھر یہ دیکھیے لوگوں کا جو اذہان ہے نا تبدیل کیے جاتے ہیں۔ أسۍ تہِ کرو سوشل میڈیا، کیٛازِ بٲطلس چھُ تور کَمہِ سۭتۍ کرُن؟ یِہِنٛدِ اَمہِ حربہٕ سۭتۍ۔ أسۍ کرو سوشل میڈیا استعمال، اَتھ سوشل میڈیاہَس منٛز پَنٕنۍ یِم صحیح تشریح، یِمن چیٖزن یِم چیلنجز چھِ، یِمن جواب، مگر بڑٕ اٹریکٹِو آیَس منٛز۔ یعنی أسۍ کرو سوفسٹِکیٹڈ ٹیکنالجی استعمال یِمن خلاف۔ أسۍ کیٛاہ چھِ وَنان؟ بس سُے پرٛون طرز، ٹریڈیشنل طریٖقہٕ، نہیں، طریٖقہ تھوڑا چینج کران۔ دعوت تو وہی ہے، دعوت میں کوئی چینج نہیں ہوگی۔ کتاب و سنت چھِ تی، تَتھ چھِ تشریح سۄ یۄس سلفو کٔر، صحابو کٔر، تابعیٖنو کٔر، لیکن چھُ دیُن سوفسٹِکیٹڈ ٹیکنالجی۔ اور آخری چیٖز جو بڑا اہم ہے، یہِ چھُ گوٗج۔ اَسہِ بوٗز نا وۄنۍ یِم چیٖز، یِم چھِ چیلنجز اَسہِ، اَسہِ چھُ اَتھ مُقابلہٕ کَرُن۔ أسۍ چھِ طالب علم، أسۍ چھِ پَران اَمہِ خٲطرٕ، مگر پَرو کَس نِش؟ جیسے ہمارے عزیز نے کہا، ہم کس کے سامنے پڑھیں، کس کے سامنے زانو یہ تلمذ کریں؟ مستند علماء، ماڈرنسٹس کے پاس یا ان کے پاس نہیں جو دین اسلام کی تعبیر غلط کرتے ہیں، بلکہ ان علماء کے پاس جو علی منہج سلف، سلفی میتھڈالوجی پہ ہے، اور جو ان چیزوں کو بھانپتے ہیں اور ان چیزوں کا مدلل جواب دیتے ہیں، ان کے سامنے ہم زانو یہ تلمذ کریں۔ جیسے علامہ ابن سیرین رحمہ اللہ کہتے ہیں، ان هذا العلم، ہاں، کٔرِو مکمل۔ وَن حض، فانظروا عمن تأخذون دینکم۔ یہِ وٕچھِو، یہِ چھُو نہٕ تُہۍ پَران ییٚتہِ کینٛہہ۔ تُہۍ دٔپِو، ما حض چھِ علمٕے یوت حٲصِل کران، یہِ چھُو تُہۍ دیٖن رَٹان۔ لیکن دیکھنا ہے کہ آپ دین کن سے لیتے ہیں۔ ان افراد کو جانچنا ہے، ان سے آپ نے لینا ہے۔ اللہ تعالیٰ ہس کرو زارٕ پار، یِم اَسہِ شر بوٗزۍ نا، رۄب دِنۍ اَسہِ یِمن شرن نِش گۄڈٕ نجات۔ اور اَسہِ کٔرِن واقعی بیدار، اور اَسہِ بنٲیِن واقعی تِتھۍ طالب علم تہٕ تِتھۍ اہل، تِتھۍ اہلیت تھاون وٲلۍ، یِم یِمن بٲطِل نظریاتن تہٕ چیلنجن ہٮ۪کن جواب۔ اور مجھے امید ہے انشاءاللہ، کیونکہ سنڈے کلاس اس کے لیے بہترین ایک، میں سمجھتا ہوں، ایک الٹرنیٹیو ہے۔ یہاں آپ یعنی قابلیت، کیونکہ آپ ان فیلڈ سے آتے ہیں، تُہۍ چھِو کالج، یونیورسٹی لیولہِ پٮ۪ٹھ، الحمدللہ آپ کے پاس وہ انٹلیکٹ ہے۔ صرف ہمیں ڈائریکشن دینی ہے، أسۍ دِمو تۄہہِ صرف ڈائریکشن، اس مد میں کام کرنا ہے۔ اساتذہن سۭتۍ روٗزِو جُڑِتھ، پننٮ۪ن شیوخن سۭتۍ روٗزِو جُڑِتھ، علماہن سۭتۍ روٗزِو جُڑِتھ، اور ان سے آپ مشورہ کر کے یہ جو باطل کے جو چیلنجز ہیں، نظریات ہیں، ان کو، یعنی ان کے سامنے ہم نے بنڈ باندھنا ہے، سد باندھنا ہے، اور ان نظریات کا ہم نے جواب دینا ہے، لیکن اپنی اہلیت کو پہلے پختہ کرنا ہے۔ یِتھے یہِ ؤسِو، یِتھے پٲٹھۍ ؤسِو، پتہٕ آسہِ نہٕ پَیی تہٕ اُلٹہٕ گژھِ پتہٕ معاملہٕ۔ اسلامُک کیس گژھِ، اللہ بچہِ، کیونکہ آپ ریپرزنٹیٹیو کس کے ہو؟ اسلام کے ریپرزنٹیٹیو۔ اگر تۄہہِ نِش کانٛہہ غلط چیٖز وۄنۍ صٲدِر گوٚو نا، یہِ یی کُکُن؟ یہِ یی اسلامس کُن۔ لہذا آپ اپنے آپ میں اہلیت پیدا کریں۔ مجھے امید ہے انشاءاللہ یہاں سے بھی ایسے نکلیں گے جو یہ اہلیت پیدا کریں گے، ان چیلنجز کا جواب دیں گے۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ السلام عليكم ورحمة الله۔